ناگام چاڑورا پہ چھ آمت یمچہ سروش نذیر یمچہ سوال پرسان کے اگر قرآن کنسی کم یاد آسی یا اگر یاد آسیس نہ کہین یا اگر سو ونکس تراوی نماز پران چھ گری اگر تم زیٹھ کان تلاوت کرن چھ تو کیا سو ہے کیا تراوی نماز مز یا بے کوئی نماز مز قرآن شریف اتھس مز رٹت پریت یا ایون موبائلس مز تو چاز قرآن ایپس آسان اپلیکیشنز آسان سو ہے کیا تم پٹ پریت چونکہ محترم رئیس صاحب صحیح بخاری اندر چھ حدیث مبارک وکانت عائشہ رضی اللہ عنہا یومھا عبدھا زکوان من المصحف کہ حضرت عائشہ رضی اللہ عنہا اس غلام اخ یمس ناو زکوان سوچ حضرت عائشہ پرناون نماز مصحف پہ امس غلامس اس قرآن کم یاد چونکہ یم چھ نوافل تراوی نماز چھ نفل نماز اگر انسان قرآن پہ یہ نماز پرنائے اتھ چھ کہین تہ حرج اور اگر کنس شخصس موبائلس مز قرآن چھ یہ ہیک موبائل تہ اتھس کتن رٹت اور ام پہ ہیک یہ نفل نماز ادا کرت فرض نماز گژھ کرن پرہیز فرض نماز گژھ مصحف رٹن اتھس کتن کی البتہ تراوی نماز مز چھ کہین تہ حرج یہ ہیک آرام سان ام پہ نماز پرنائے یا نماز پڑھ